وۄنۍ کٲشِر پٲٹھۍ مولایہِ کائناتن کرٮ۪س زٕ اَڑٕ برابر شاہ حیدر، کرٮ۪س زٕ اَڑٕ برابر۔ ؤنِو جِن اِنسانے، دِیَس خۄدا ثوابی جِن۔ گوٚو تیغے سراپا زن آسمان، تیغہٕ کوہ برگہِ گز۔ دپان تیغہٕ کوہ برگہِ گز، یہِ مسا لٔگۍ النہِ کمہِ وِزِ؟ ییٚلہِ مرحبس دَب آو۔ دپان پتہٕ اوس ہم کلام علی مرتضیٰ ہس۔ دپان مولوی چھُس ونان مرحب ہنا دِکھا پانس۔ دپان ییٚلہِ مرحبن دٕنن دِژ، دپان اکھ سایڈ پیوٚو مرحبس یور۔ تُہُنٛد رُتبہٕ روشن کر از مہرمان، مہرمان۔ لا فتى إلا علي۔ سیوٚدُے ؤنۍزیو عیان چھُ عیان۔ لا سیف لا دپان۔ ذوالجلالے، ذوالجلال۔ دپان خیبر کِس میدانس منٛز چھِ گژھان لا فتى إلا علي۔ الہی خداوند، مجلس سوز بنہِ رحمت۔ آمین۔ مجلس کر مجلس بابرکت۔ آمین۔ مجلس کر مجلس نورانی۔ آمین۔ مجلس کر مجلس رحمانی۔ آمین۔ خداوندا میون مرثی بوزناے سارنٕے کر نام نام حاجات روا۔ آمین۔ خداوندا شفیع جی ژوٗرِم امام سید الساجدین امام وتہِ پٮ۪ٹھ چھِ بٮ۪مار دارن تِم ٲسۍ واتان، تَتہِ چھِ کینٛہہ بٮ۪مار، یتھ مجلسہِ منٛز تہِ کانٛہہ بٮ۪مار۔ خدایا، شفیع جی شکستۂ بالۂ مبارک حضرت زہرا سلام اللہ علیہا۔ خداوندا، پرٛٮ۪تھ أکِس بٮ۪مارس بخش شفا۔ آمین۔ بٮ۪مارن بخش شفا۔ آمین۔ خداوندا، التماس دعا کران اکھ بچی چھِ بٮ۪مار۔ خدایا، شفیع چھِ امام حسین بٮ۪مار فٲطمہ، تٔمِس بچی تہِ بخش شفا۔ آمین۔ خداوندا، ییٚمۍ مےٚ آسٮ۪س التماس دعا، یَس تاو قاعدہ چھِ قسم چھِ باب الحوائج ابو الفضل العباس علیہ السلام والسلام۔ خداوندا، پرٛٮ۪تھ کٲنٛسہِ حاجت منٛز حاجات کر روا۔ آمین۔ دُنیٲوی مُشکِل کر آسان۔ آمین۔ محل کوٚرُن وجہ آباد۔ آمین۔ کوٚرُن وجہ آباد۔ آمین۔ انسان کوٚرمُت تِم گرُک وجہ آباد۔ آمین۔ خداوندا، یُس یہِ جوان چھُ، تٔمِس کٔرۍزِ غریٖق بحرِ رحمت۔ آمین۔ کٔرۍزِ مسرور۔ آمین۔ خداوندا، یہِ محل کرُن وجہ آباد۔ آمین۔ شان محمد و آل بیت محمد۔ اما درپیش اوس مُشکِل مولایہِ، درپیش اوس مُشکِل رحمت للعالمین۔ مولایہِ کائنات علی بن ابی طالب کمہِ حالہٕ آو؟ اما أسۍ تہِ چھِ گرو منٛز آمٕتۍ۔ اگر کٲنٛسہِ حاجتھا آسہِ، مُشکِلا آسہِ، پھُٹمُت دِل دی آگس آلو، دپ سٲنۍ دینی و دُنیٲوی مُشکِل گژھن آسٕنۍ۔ آمین۔ ییٚمِس ییٚمِس مُشکِل آسہِ، اَتھ کٔڑۍ دوزارو نٮ۪بر۔ أسۍ تہِ اَنو شفیع صاحب ذوالفقار۔ نسا آگ میانیو، بہٕ ہسا مُشکِل ہٮ۪تھ آمُت چھُسَے۔ آگ میانیو، بہٕ کتھ ژےٚ بغٲر پنُن دود ونہٕ؟ آگ میانیو، ییٚمِس ییٚمِس مُشکِل آسہِ، حاجت آسہِ، پھُٹمُت دِل دی آلو۔ أسۍ تہِ اَنو شفیع۔ نسا آگ میانیو، بہٕ ہسا بے ست گوٚمُت چھُسَے۔ آگ میانیو، اے دوزارو، ییٚمِس سا مُشکِل آسہِ، ییٚمِس سا حاجت آسہِ، آگس علی مرتضیٰ سا دی آلو۔ نسا آگ میانیو، بہٕ ہسا بے ست آمُت چھُسَے۔ آگ میانیو، أسۍ تہِ اَنو شفیع۔ کیٛازِ آمُت چھُ نا، پھٕٹمٕتۍ دِل دِمو نا آلو، اَتھ کَڑو نا نٮ۪بر، ییٚمِس حاجت آسہِ، ییٚمِس مُشکِل آسہِ، سُہ دِیہِ آلو، ییٚمِس زَن یقیٖناً حاجت آسہِ۔ أسۍ تہِ اَنو شفیع دولت۔ بیٚیہِ اَنو شفیع، أسۍ تہِ اَنو شفیع اہلِ بیت۔ صغیر کبیرو بخش تن گۄنہن سۭتۍ۔ خدایا سانہِ گۄناہ کر۔ آمین۔ ساگ سانیو، أسۍ ہسا وٕنکیٚس سمیمٕتۍ چھِنا۔ آگ سانیو، آگ سانیو، چھی شفیع۔ اہلِ بیت۔ بخشتن گناہن سارے۔ بس جوٲنی۔ بیٚیہِ اَنو شفیع جناب سکینہ۔ یاد آمٕژ کِتھ کٔنۍ ٲس خاکس پٮ۪ٹھ امام حسینٕنۍ ٹٲٹھۍ پوٗرٕ آرام ترٛاوان۔ بیٚیہِ اَنو شفیع جناب سکینہ۔ اکھ اکھ نٔر تُلو یہِ أسیٖرو، کانٛہہ کوٗر ما اکھ کورِ مولا تھایا پننہِ جایہِ تعظیٖم۔ ونان مالنیو، وۄنۍ ہسا وتن پٮ۪ٹھ رٲژ لگنم کوٗر لٔجِو۔ اے دوزر کرو اکھ اکھ نٔر، یاد انو امام حسین ٹٲٹھۍ کوٗر، ییٚتہِ آسن کورِ مٲلۍ اکھ تعظیٖما تھاوان۔ بیٚیہِ انو شفیع جناب سکینہ۔ جناب سکینہ۔ اَسہِ وۄنۍ چھُ اکھ آلو، اگرے مجلسہِ منٛز کانٛہہ بٮ۪مار آسہِ، تِم ژور جوان آسہِ، تھایہِ پننہِ جایہِ تعظیٖم۔ یاد امام حسین بٮ۪مار، خدایا، شفیع چھُ امام سجاد۔ واریاہ بٮ۪مار دارو چھِ التماس دعا کوٚرمُت، مجلسہِ منٛز چھِ کینٛہہ بٮ۪مار۔ محلس منٛز چھِ اکھ بچی بٮ۪مار، خدایا، شفیع چھُ امام حسین بٮ۪مار کوٚر انتظار، پرٛٮ۪تھ أکِس بٮ۪مارس بخش شفا۔ آمین۔ بیٚیہِ انو شفیع کربلا۔ زنجیرو، یُس شہر شہر پھِروُن۔ بٮ۪مار اوس مٲلۍ بٮ۪مارِ کربلاہس۔ شہر شہر پھیوٗر امام حسینُن خانہٕ مول۔ بٮ۪مارِ کربلا سٕنٛدِ بٮ۪مار۔ ہے بٮ۪مارٕے زانہِ بٮ۪مار دار سٕنٛز قدر۔ کوٗتاہ تھوٚک بٮ۪مارِ کربلا، کوٗتاہ پوٚک بٮ۪مارِ کربلا۔ زنجیٖر بار اوس نٲلۍ امام حسینس خانہٕ مٲلِس۔ بیٚیہِ انو شفیع۔ ییٚتہِ چھِ 25 وٲرۍ جوانا، اکھ تعظیٖما تھاوو پننہِ جایہِ۔ لیلہ کرو امام حسینس 25 وٲرِس جوانس۔ بیٚیہِ انو شفیع کربلا۔ یُس شہر شہر پھِروُکھ۔ دٔپِو اسیٖرو، یۄس بوے مٲنِتھ کر۔ انو شفیع دۄکھ لد جناب۔ یۄس حضرت عباس مٲنِتھ کر۔ تھٲیِو تعظیٖم۔ اما تُہۍ أنۍ زِ یاد، پرٛٮ۪تھ أکِس ووت شاندس پٮ۪ٹھ مظلوم۔ علی اکبرس تہِ ووت شاندس پٮ۪ٹھ، حضرت عباسس تہِ ووت شاندس پٮ۪ٹھ۔ اما کمہِ حالہٕ ییٚلہِ مظلوٗمِ کربلاہس انوار ٲس وۄنۍ نیرنٕچ، ییٚلہِ نیرنٕچ انوار ٲس، دپان کانٛہہ چارہ لوٚگ نہٕ علی مرتضیٰ۔ اوترٕ دادِ گٔیَس جنت ماتم سراے۔ مدان جنت ماتم سراے کٔرتھم حسین۔ تُہۍ کمہِ حالہٕ ووت علی مرتضیٰ؟ ووت سُے شاہ۔ ماتم ہیتھ۔ کمہِ حال چھُ لیل کران علی مرتضیٰ قتل گاہ کِس سیٹرس منٛز، ییٚلہِ پنُن لول گوٚبُر حسین وُچھُن، نہ وُچھُن زیٖنس پٮ۪ٹھ، نہ وُچھُن زٔمیٖنس پٮ۪ٹھ، یہِ وُچھُن کانن ہٕنٛدِس انبارس منٛز پیومُت مظلوٗمِ کربلا۔ نمایہِ مالل کرٮ۪س۔ اے پوترٕ دادِ کۭتیٛاہ لیل آسن کٔرمٕتۍ علی مرتضیٰ ہن۔ ییٚتہِ آسن زوار، یِم تھاوَن پننہِ جایہِ تعظیٖم۔ یِم آسن وٲتمٕتۍ اتھ قتل گاہ کِس سیرس منٛز۔ کیٛازِ علی مرتضیٰ کمہِ حالہٕ ووت؟ نمایہِ مالل کرٮ۪س وٲلِتھ دستار تعزی دارے باب تعزی۔ تمن رنگن منٛز چھُ لیل کران علی مرتضیٰ پوترٕ دادِ۔ ودان ودلایہِ گوٚوُم نا حسین میانیو۔ زبردست، تھاو سا پننہِ جایہِ تعظیٖم۔ بیٚیہِ تہِ یُس یُس پوٚتُر مول أنٛدۍ أنٛدۍ آسہِ، تِم تھاوَن تعظیٖم۔ علی مرتضیٰ کم آلو چھُ دِوان؟ بہٕ ہسا وداے راتھ دۄہ یتھ وتہِ پٮ۪ٹھ حسین۔ اے پوٚتُر دادِ چھُ لیل کران، جنت ماتم سراے کٔرتھم حسین میانیو۔ ژےٚ کٲنٛسہِ مرنٕنۍ ترٛیش دِژٕے نا دردِلو۔ بہٕ ہسا وداے راتھ دۄہ یتھ وتہِ پٮ۪ٹھ حسین۔ اے بجانا پوٚتُر دادِ، بہٕ ہسا وداے راتھ دۄہ۔ اے اکھ باکا دِمو نا، شیرِ خۄداین آسہِ نا زار زار ووٚنمُت، ییٚلہِ پنُن لول گوٚبُر آسہِ وُچھمُت بے سر بدن، ییٚلہِ بے سر حسین آسن وُچھمُت، بہٕ ہسا وداے راتھ دۄہ یتھ وتہِ پٮ۪ٹھ حسین۔ ونان، یتھ کٔنۍ مٲدانس پھیران نمے فریاد دِمے، پھیران نمے۔ بس، بس، تھٲیِو تعظیٖم۔ ییٚلہِ سادٕ وۄتھُن آسہِ، تیٚلہِ گژھِ ماتم کرُن۔ کیازِ پوٚترٕ دادِ چھِ لیلہٕ کران، پوٚترٕ دادِ چھُ لیلہٕ علی مرتضیٰ کران۔ حمید بن مسلم چھِ روایت کران، دپان، مےٚ ووٚن شُمرس، اے شُمرا، ژٕ تہِ کران وۄنۍ آگہٕ امام حسین شہید۔ اما بچاوان آگہٕ امام حسین اکھ پیش دپان، حمید شُمرن ووٚن نہٕ کِہیٖنۍ، بہٕ لاریوس دریایہِ فرات کُن، بہٕ لاریوس دریایہِ فرات کُن، بس تُہۍ کٔرۍ زِ بدلُک سایہِ۔ ییٚمِس ییٚمِس فِکرِ ترِ، سُہ وَنہِ پانے۔ دَپان، حمید لاریو دریایہِ فرات کُن۔ دَپان، ییٚلہِ فراتس پٮ۪ٹھ ووت، آب اوٚن حمیدن۔ ییٚلہِ ووت اَتھ قتل گاہ کِس سرس منٛز، أمۍ وُچھ قتل گاہ کِس سرس اَنہِ گوٚٹ گوٚمُت۔ أمۍ وُچھ قتل گاہ کِس سرس اَنہِ گوٚٹ گوٚمُت۔ أمۍ وُچھ مظلوم کربلا شہید کوٚرمُت، بے ضربہٕ کوٚرمُت سر جدا امام حسینس۔ دَپان، امام حسین سر وُچھُن شُمرس پنٛچ اندر۔ گاہے چھُ گژھان دٔچھُن، گاہے چھُ گژھان کھووُر۔ دوٚپنس، ہے شُمرا، أکِس جایہِ کیٛازِ چھُکھ نہٕ ٹھہراو کران؟ دوٚپنس، حمید، کیٛاہ وَنے؟ یپٲرۍ یپٲرۍ بہٕ امام حسینس سر ہٮ۪تھ گژھان چھُس، تتٮ۪تھ چھُ گژھان حسین میٛانیو، دردِل پوٚترو، موجہِ لٔجیو۔ دوٚپنس، شُمرا، کیٛاہ چھُکھ وُچھان؟ دوٚپنس، مےٚ وُچھ عمامہٕ وٲلِتھ آمُت رسوٗلِ خۄدا۔ مےٚ وُچھ پوٚترٕ دادِ آمُت حضرت زہرا۔ مےٚ وُچھ بٲے عمار آمُت امام حسن مجتبیٰ۔ بیٚیہِ وُچھُم آمُت پوٚترٕ ویرِ علی مرتضیٰ۔ کیٛاہ کوٚر علی مرتضیٰ ہن پوٚترٕ ویرِ دعا دارو؟ ہے یس ما باب سارو۔ ہے پوٚترا، مےٚ چھُکھ نا پرزناوان؟ پوٚترا، مےٚ چھُکھ نا پرزناوان؟ علی مرتضیٰ چھُ ونان، بس سیٖنن پٮ۪ٹھ تھٲیزیو اَتھٕ۔ علی مرتضیٰ کیٛاہ چھُس ونان؟ آ پوٚترو بابا۔